السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم سٲری بٲے، سٲری جِگر آسن ٹھیٖک۔ تو میانہِ طرفہٕ تمام مُسلمان قومس بیٚیہِ اَکہِ لٹہِ سلام۔ تو وٕنکیٚس چھِ ہر کٲنٛسہِ پتہ، وٕنکیٚس چھُ اکھ ویٖڈیو وائرل زیادٕ، یتھ منٛز أکۍ اِنسانن کانٛہہ شعر اوس پیش کوٚرمُت۔ ییٚمۍ اِنسانن یہِ شعر اوس ووٚنمُت، یتھ پٮ۪ٹھ یہِ وٕنکیٚس یہِ واریاہ حالات خراب چھِ گٔمژٕ، أمۍ اِنسانن چھُنہٕ یہِ شعر گرِ بنوومُت کینٛہہ، أمۍ چھُنہٕ گرِ لیوٚکھمُت کینٛہہ۔ یہِ چھُ کلامِ شیخ العالم رحمتہ اللہ علیہ۔ تو أمۍ شعرُک یُس یہِ اَمیُک یہِ پیج چھُ، جلد نمبر، یہِ کرٕ بہٕ سکرینس پٮ۪ٹھ شو، تُہۍ ہیٚکِو پانہٕ تہِ پٔرِتھ۔ یہِ کیٛاہ شعر چھُ بہٕ وَنہٕ۔ یہِ چھُ یکھ تِلہٕ کتُر تہٕ شیٖن، تِم بیوٚن بیوٚن پٲدٕ کٔرۍ آشن۔ یا مت پیٚیکھ آفتابٕچ پرٛو، تامتھ ترٛٮ۪نوٕنی اَکُے گوٚو۔ یہِ چھُنہٕ غلط شعر کینٛہہ۔ یہِ کیٛاہ چھُ؟ تِلہٕ کتُر، شیٖن تہٕ شِشر گانٛٹھ، یِم چھِ ترٛٮ۪نوَے یعنی کہِ الگ الگ قٕسمٕکۍ، ترٛٮ۪نوَے چھِ خۄدایَن بنٲومٕتۍ۔ تِلہٕ کتُر، شیٖن تہٕ شِشر گانٛٹھ۔ تَمہِ پتہٕ یا مت پیٚیکھ آفتابٕچ پرٛو، ییٚلہِ یِمن آفتابٕچ زٔر چھےٚ پٮ۪وان، ہیٖٹ چھےٚ یِمن پٮ۪ٹھ پٮ۪وان، آفتابٕچ ریز چھےٚ پٮ۪وان، تامتھ ترٛٮ۪نوٕنی اَکُے گوٚو۔ یِم چھِ ترٛٮ۪نوَے پِگلان، شیٖن، تِلہٕ کتُر تہٕ شِشر گانٛٹھ، یِم چھِ ترٛٮ۪نوَے پِگلان، یِمن چھُ اَکُے چیٖز بنان، سُہ گوٚو آب، یَتھ أسۍ آب وَنان چھِ۔ ترٛٮ۪نوٕنی اَکُے گوٚو۔ یہِ چھُ ترٛٮ۪نوٕنی، یہِ چھُ شیخ العالم رحمتہ اللہ علیہ یہِ کلام کوٚرمُت پیش، سکرینس پٮ۪ٹھ آسہِ مینشن کٔرِتھ۔ دوٚیِم چیٖز چھُ، وٕنکیٚس چھِ ہر کٲنٛسہِ دٮ۪ماغس منٛز، یعنی کہِ بہٕ چھُس نہٕ گُستٲخ کران کینٛہہ، بٹ چھُس بہٕ ڈایریکٹ وَنان، یعنی کہِ کینٛہہ چھِ تِم سُنی برادری منٛز تہِ، یِم زَن یَژھان، یِم زَن وَنان چھِ، یِم ہسا شیعہ برادری چھِ، یِم ہسا چھِنہٕ حضرت عمر، حضرت عثمان، حضرت ابو بکرس مانان کِہیٖنۍ تہِ۔ تو یہِ چھِ تِمن اِنسانن اکھ شک دِلس منٛز، اکھ غلط فہمی دِلس منٛز۔ ییٚلہِ یِم ترٛٮ۪ن چیٖزن ہُنٛد کینٛہہ بوزان چھِ تِم اِنسان، تو یِم چھِ ڈایریکٹ نیگیٹِو تھِنکِنگ کران، یِمو ہسا ووٚن فلٲنٮ۪ن، فلٲنٮ۪ن ناو ہسا ووٚن یِمو۔ تو یہِ چھَنہٕ سۄ کَتھ کینٛہہ۔ أمۍ شخصن چھَنہٕ نعوذ باللہ سۄ گُستٲخی کٔرمٕژ کینٛہہ، أمۍ چھُ کلامِ شیخ العالم پوٚرمُت، سکرینس پٮ۪ٹھ چھُ مینشن کٔرِتھ۔ یہِ ترٛٲیِو نہٕ، یہِ کٲنٛسہِ آسہِ دٮ۪ماغس منٛز غلط فہمی، نیگیٹِو تھِنکِنگ آسہِ، مہربٲنی کٔرِتھ یہِ مہٕ کٔرِو کِہیٖنۍ تہِ۔ گۄڈٕ ٲسِو وٕچھان، اگر أمۍ کانٛہہ شعر ووٚن، اَتھ گژھِ تحقیٖقات کَرٕنۍ گۄڈٕ، یہِ شعر کَتہِ آو، یہِ کلام کٔمۍ چھُ لیوٚکھمُت، یہِ کلام کٔمۍ چھُ پیش کوٚرمُت۔ سکرینس پٮ۪ٹھ چھُ مینشن کٔرِتھ، یہِ وٕچھِو۔ یہِ چھَنہٕ گُستٲخی کٔر أمۍ کینٛہہ، أمۍ ہسا کٔر گُستٲخی۔ تو ہر کٲنٛسہِ چھےٚ رِکویسٹ، مہربٲنی تہٕ مہربٲنی کٔرِتھ توہیٖن چھَنہٕ کَرٕنۍ کٲنٛسہِ، گُستٲخی چھَنہٕ کَرٕنۍ کٲنٛسہِ تہِ۔ أسۍ ہٮ۪کو نہٕ اِنسلٹ کٲنٛسے مذہبس کٔرِتھ، یِتھ کٔنۍ زَن سون رہبر تہِ فرماوان چھِ، آیت اللہ سید علی خامنہ ای قدس اللہ صاحب، زِ الاؤڈ چھِنہٕ أسۍ ہٮ۪کو کٲنٛسہِ ہٕنٛدِس مذہبس اِنسلٹ کٔرِتھ۔ دوٚیِم چیٖز، مُسلمان ترٛٲوِتھ أکِس غیر مُسلمانس تہِ ہٮ۪کو نہٕ أسۍ اِنسلٹ کٔرِتھ کِہیٖنۍ تہِ، کیٛازِ یہِ چھُ پَنُن پَنُن مذہب۔ تو یِتھ کٔنۍ تہِ چھِنہٕ تِم شعر آسان پیش کَرٕنۍ زِ یَتھ منٛز کٲنٛسہِ اِنسانَس تکلیٖف واتہِ، گُستٲخی چھِ حرام، توہیٖن کَرٕنۍ کٲنٛسہِ ہٕنٛدِس مذہبَس چھِ حرام۔ تو مےٚ چھُ ہر کُنہِ ویٖڈیوَس منٛز ووٚنمُت، مہربٲنی کٔرِتھ فتنہٕ فسادَن مت دیٖتو ساتھ، فتنہٕ چھُنہٕ تُلُن کِہیٖنۍ تہِ۔ أسۍ چھِ ہمیشہِ شیعہ سُنی بٲے پانہٕ ؤنۍ، أسۍ دِمو اَکھ أکۍ سٕنٛدِ خٲطرٕ زُو جان قۄربان۔ تو مہربٲنی کٔرِتھ یہِ مت کٔرۍتو، یہِ فتنٕکۍ پھیٖرۍ مت ترٛٲیتو۔ جہالت چھَنہٕ چلان مذہبس منٛز کِہیٖنۍ تہِ۔ جہالت مت کٔرۍتو، مہ کٔرِو مُسلمان قوم بدنام۔ تو دوٚیِم چیٖز، یِتھ کٔنۍ أمِس اِنسانَس آو وَننہٕ زِ یہِ کٔرِن سا ایریسٹ، أمۍ ہسا چھِ یِتھ کٔنۍ کٔر، أمۍ ہسا کٔر گُستٲخی۔ ٹھیٖک، یِمو ووٚن ٹھیٖک، کوئی بات نہیں، مگر یُس تۄہہِ ہر کٲنٛسہِ چھےٚ پَتہ زِ اَکھ آڈیو کلپ چھےٚ وٕنکیٚس وائرل۔ بدبخت ترٛےٚ چھِ کانفرنس پٮ۪ٹھ ٲسمٕتۍ پانہٕ ؤنۍ، تِمو چھِ ہر کٲنٛسہِ آسہِ وٕچھمُت سۄ ریکارڈنگ، تِمو کیٛاہ کیٛاہ چھُ ووٚنمُت۔ تہٕ تِمو چھُ گۄڈٕنیُک کَتھ ؤنمٕژ زِ کھۄڈٕ چھِ بدبخت۔ بیٚیہِ ٲسۍ تِمو بدبختو آغا سید محمد ہادی الموسوی صٲبَس خلاف کینٛہہ کَتھٕ ؤنمَژٕ، آغا سید روح اللہ مہدی الموسوی صٲبَس خلاف کینٛہہ کَتھٕ ؤنمَژٕ۔ تِمَن بدبختَن چھَنہٕ یہِ تہِ پَتہ کِہیٖنۍ تہِ، تِمَن بدبختَن یِمو سۄ آڈیو کلپ وائرل چھےٚ کٔرمٕژ، تِمَن چھَنہٕ یہِ تہِ پَتہ کہِ اگر تِمَن آغا سید محمد ہادی الموسوی صٲبَس سۭتۍ آسہِ کینٛہہ میٖٹِنٛگ کَرٕنۍ، دوٚیِم چیٖز، تَمہِ پَتہٕ آسہِ تِمَن آغا سید روح اللہ مہدی الموسوی صٲبَس سۭتۍ کینٛہہ کَتھ باتھ کَرُن، تِمَن چھُ گۄڈٕ پانَس ہَتہِ لَٹہِ سرٛان کَرُن، ہَتہِ لَٹہِ چھُ پَنُن پان پاک کَرُن، تَمہِ پَتہٕ ہٮ۪کَن تِم تِمَن برونٛٹھ کُن وٲتِتھ۔ تو دوٚیِم کَتھ، تِمو چھُ ووٚنمُت کھۄڈٕ چھِ بدبخت۔ گۄڈٕ چھُس بہٕ تِمَن بدبختَن وَنان، گۄڈٕ وٕچھِو میٖنِنٛگ کھۄڈٕ مطلب کیٛاہ گوٚو۔ بہٕ چھُس تِمَن بدبختَن ترٛٮ۪ن وَنان، یِمو یہِ آڈیو کلپ یِمَن ہٕنٛز وائرل چھےٚ، یِم بدبخت زٕ چھِ ٲسمٕتۍ آڈیو کالہِ پٮ۪ٹھ ٲسمٕتۍ، یعنی کہِ گُستٲخی کران۔ دوٚیِم چیٖز، تِم چھِ نعوذ باللہ اہل بیت علیہ الصلوۃ والسلامن تام گُستٲخی کٔرمٕژ۔ تہٕ ریکویسٹ چھِ ہر کٲنٛسہِ، مہربٲنی کٔرِتھ یہِ کٔرِو پروٗف، یِم بدبخت ملعوٗن زٕ کٕم چھِ ٲسمٕتۍ، یُس یِہٕنٛز یہِ آڈیو کلپ چھےٚ وائرل گٔمٕژ، یِمن پٮ۪ٹھ تہِ نِیِو صحیح سے صحیح ایکشن، کیازِ یِم چھِ یژھان اسلامس منٛز فتنہٕ فساد تُلُن۔ دوٚیِم کتھ، تٔمۍ اوس ووٚنمُت، یِم ہسا چھِ یِم کھۄڈٕ بدبخت۔ کھۄڈٕ مطلب گوٚو زامتُر۔ کھۄڈُک اصلی مطلب چھُ زامتُر۔ اگر ژٕ یژھان چھُکھ، تو بہٕ چھُس یِمن دۄن انسانن ونان، تُہۍ روٗزِو دۄہس ونان ہتہِ لٹہِ کھۄڈٕ کھۄڈٕ۔ أسۍ چھِ ایٚکسیٚپٹ کٔرِتھ۔ کھۄڈُک مطلب گوٚو زامتُر۔ اگر ژٕ خۄش گژھکھ تہٕ ژٕ ہٮ۪ککھ بیٚیہِ ؤنِتھ کھۄڈٕ بدبخت۔ سۄ وٲتی ژےٚ پانسٕے بیٚیہِ واپس۔ دوٚیِم کتھ چھِ، یِمو بدبختو چھُ ووٚنمُت، یِم ہسا چھِ امام بارگاہن منٛز لژھ پتھر کران۔ استغفر اللہ۔ اللہ تعالیٰ کٔرِنو انشاءاللہ تۄہہِ دۄنوٕنی وٲصلِ جہنم۔ امام بارگاہن منٛز چھِ، امام بارگاہ چھِ امام حسین علیہ الصلوۃ والسلام سُنٛد اکھ سۄ جاے، ییٚتٮ۪ن امام حسین علیہ الصلوۃ والسلام، امام علی علیہ الصلوۃ والسلام سٕنٛز ذِکِر یی کرنہٕ۔ کربلاہس منٛز کیٛاہ گوٚو؟ امام حسین علیہ الصلوۃ والسلام سۭتۍ کیٛاہ آو پیش؟ حضرت امام مصطفیٰ صلی اللہ علیہ وآلہ وسلم سٕنٛدِس عیالس سۭتۍ کیٛاہ آو پیش؟ تو أسۍ چھِ یِہوٚے ذِکِر کران، یہِ چھِ آسان اکھ پاک جاے، یۄس اَسہِ الگ آسان چھِ تھٲومٕژ، یَتھ أسۍ وَنان چھِ امام بارگاہ۔ امام سُنٛد گرٕ، یہِ چھےٚ پاک اکھ سۄ جاے، یَتھ منٛز أسۍ امام سٕنٛز ذِکِر کران چھِ۔ امام سُنٛد، یعنی کہِ مُصیٖبت چھِ اَنان برونٛٹھ کُن، امام حسین علیہ الصلوۃ والسلامس کِتھ کٔنۍ آو مُصیٖبت۔ تو یِمو بدبختو، ملعوٗن زٕ ٲسۍ یِم، یِمو چھُ یہِ تی ووٚنمُت، تِتھ کٔنۍ کٔرمٕژ گُستٲخی، یَتھ نہٕ کانٛہہ حدٕے چھُ۔ اگر ہُمِس اِنسانَس پٮ۪ٹھ آے ایٚکشن نِنہٕ، تو میٛانہِ طرفہٕ چھےٚ رِکویسٹ، مہربٲنی تہٕ مہربٲنی کٔرِتھ یِمن بدبختن دۄن پٮ۪ٹھ کٔرِو ایٚکشن، یِم أنِوکھ ایٚکشن کٔرِتھ، یِم کٔرِو رِسٔرٕچ، یِم کَتہِ کیٛاہ چھِ روزان، یِمن پٮ۪ٹھ نِیِو صحیح سے صحیح ایٚکشن۔ کیٛازِ جہالت، چاہے ہُمۍ اِنسانن شعر ووٚن، کٲنٛسہِ ووت تکلیٖف، سُہ تہِ چھُ حرام۔ یِمو بدبختو دۄیو کٔر، یعنی کہِ گُستٲخی کٔرٕکھ، یہِ تہِ چھُ حرام۔ تو مہربٲنی تہٕ مہربٲنی کٔرِتھ، بہٕ چھُس گُلۍ گنٛڈان، مہربٲنی تہٕ مہربٲنی کٔرِتھ، گُستٲخی چھَنہٕ کَرٕنۍ کٲنٛسہِ، توہیٖن کٲنٛسہِ ہُنٛد مذہبَس توہیٖن چھَنہٕ کَرٕنۍ کِہیٖنۍ تہِ۔ اِنسَلٹ چھُ حرام، أسۍ ہٮ۪کو نہٕ کٲنٛسے مذہبَس اِنسَلٹ کٔرِتھ۔ سُنی برادری، شیعہ برادری، أسۍ چھِ اَکُے، اَسہِ چھُنہ اَکُے مذہب، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ پَتہٕ چھِ کینٛہہ جٲہِل اِنسان آسان، مےٚ چھُ ووٚنمُت ہر کُنہِ ویٖڈیوَس منٛز، اَمہِ برونٛہہ تہِ ووٚنُم أکِس ویٖڈیوَس منٛز، تِمَن اِنسانَن آسان دِل دَزان، تِمَن آسہِ نار لوٚگمُت۔ تِم کٕم چھِ؟ تِم چھِ یِمَن بُغضِ علی علیہ الصلوۃ والسلام آسہِ۔ نہ کہِ استغفر اللہ، مےٚ چھُ کٲنٛسہِ ہُنٛد ناو ووٚنمُت، یِہِنٛدٮ۪ن دِلَن منٛز بُغضِ علی علیہ الصلوۃ والسلام چھِ، تِہِنٛدۍ دِل آسان وٕنکٮ۪س تہِ دَزان۔ تو تا قیامت تِم دَزَن انشاءاللہ ہمیشہِ، یِہِنٛدٮ۪ن دِلَن منٛز بُغضِ علی چھِ۔ تو ہر کٲنٛسہِ رِکویسٹ، مہربٲنی کٔرِتھ فتنہٕ فسادن مہ دِتو ساتھ، چاہے سُہ شیعہ چھِ یا سُنی برادری ہُنٛد چھِ، أسۍ چھِ دۄنوَے اکھ أکۍ سٕنٛدۍ بٲے، أسۍ دِمو اکھ أکۍ سٕنٛدِ خٲطرٕ زُو۔ یِمن دۄن بدبختن پٮ۪ٹھ تہِ کٔرِو ایٚکشن۔ یِم بدبخت چھِ، ملعوٗن زٕ چھِ ٲسمٕتۍ آڈیو کالہِ پٮ۪ٹھ، یِم کٔرِو رِسٔرٕچ، یِمن دِیِو تیُتھ سزا، یِم گژھن ہیٚچھِتھ دُبارٕ یِژھ گُستٲخی کَرٕنۍ۔ باقٕے مہربٲنی کٔرِتھ ہمیشہِ روٗزِو اَکُے، شیعہ سُنی روٗزِو اَکُے، أسۍ چھِ بٲے پانہٕ ؤنۍ۔ ییٚلہِ أسۍ پانہٕ ؤنۍ الگ گژھو تو اسلام الگ، نعوذ باللہ، اسلام گژھِ ختم۔ اَسہِ چھُنہٕ تہِ کَرُن کینٛہہ، أسۍ روٗزِو پانہٕ ؤنۍ، روٗزِو یِکوَٹَے، انشاءاللہ شیعہ سُنی چھِ بٲے، أسۍ دِمو اکھ أکۍ سٕنٛدِ خٲطرٕ زُو، اِنسَلٹ کَرٕنۍ چھِنہٕ کٲنٛسے، سُہ مُسلمان ترٛٲوِتھ غیر مُسلمانَس تہِ ہٮ۪کو نہٕ اِنسَلٹ کٔرِتھ کِہیٖنۍ تہِ۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ یہِ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ یہِ واتہِ تِمَن بدبختَن دۄن نِش تہِ، یِمو یہِ بد حرکت کٔرمٕژ چھےٚ۔ تو یِتھ کٔنۍ چھِنہٕ شٲعر آسان پگاہ، أسۍ چھِ، یہِ چھُس بہٕ فخرٕ سان وَنان، أسۍ چھِ امام علی علیہ الصلوۃ والسلام سٕنٛدۍ مانَن وٲلۍ، أسۍ چھِ حضرت محمد صلی اللہ علیہ وآلہ وسلم سٕنٛدۍ مانَن وٲلۍ، أسۍ چھِ اہل بیت علیہ الصلوۃ والسلام ہٕنٛدۍ مانَن وٲلۍ، چاہے سُہ سُنی برادری چھِ یا شیعہ برادری چھِ، أسۍ سٲری مُسلمان چھِ یِہِنٛدۍ مانَن وٲلۍ۔ تو اَسہِ چھِ امام علی علیہ الصلوۃ والسلام شان بیان کَرٕنۍ، أسۍ ہٮ۪کو فخرٕ سان کٔرِتھ۔ أسۍ کیٛازِ کھوژو کٲنٛسہِ؟ گُستٲخی ہٮ۪کو نہٕ کٔرِتھ کِہیٖنۍ تہِ۔ أسۍ ہٮ۪کو پننہِ مذہبٕچ شان آسہِ کَرٕنۍ پیش، امام حسین علیہ الصلوۃ والسلام سٕنٛز سیٖرت آسہِ وَنٕنۍ، جناب زہرا سلام اللہ سٕنٛز سیٖرت آسہِ وَنٕنۍ، امام علی علیہ الصلوۃ والسلام سٕنٛز سیٖرت آسہِ وَنٕنۍ، ہاں، أسۍ ہٮ۪کو فخرٕ سان ؤنِتھ، کَلہٕ ہیوٚر تُلِتھ ہٮ۪کو أسۍ کٔرِتھ، اَسہِ مارِ نہٕ کٕہٕنۍ تہِ۔ أسۍ چھِ مُسلمان چھِ، أسۍ کیٛازِ کھوژو پَنُن مذہب پیش کرنہٕ خٲطرٕ؟ دوٚیِم چیٖز، کٲنٛسہِ ہٮ۪کو نہٕ اِنسَلٹ کٔرِتھ کِہیٖنۍ، سُہ چھُ جُرُم۔ کٲنٛسہِ گُستٲخی کَرٕنۍ، کٲنٛسہِ مذہبَس توہیٖن کَرُن، سُہ چھُ مذہب تہِ نہٕ ایلاوُڈ کَران کِہیٖنۍ تہِ، تو قانوٗن تہِ کَرِ نہٕ ایلاوُڈ کِہیٖنۍ تہِ۔ مہربٲنی کٔرِتھ سُدھرِو، وُنہِ چھُو موقعہٕ، یِم جٲہِلگی ترٛٲیِو، چاہے سُہ شیعہ برادری منٛز آسہِ یا سُنی برادری منٛز آسہِ۔ اَسہِ چھُ ہمیشہِ روزُن اَکُے، انشاءاللہ ہمیشہِ روزو تہِ اَکُے، توہیٖن چھَنہٕ کٲنٛسے کَرٕنۍ۔ تو مہربٲنی کٔرِتھ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ باقٕے چھُ میانہِ طرفہٕ السلام علیکم۔ انشاءاللہ شیعہ سُنی ہمیشہِ بٲے، انشاءاللہ أسۍ تھاوو پنُن مذہب انشاءاللہ زِندٕ، اسلام تھاوون زِندٕ، حضرت محمد صلی اللہ علیہ وسلم سُنٛد دیٖن تھاوو زِندٕ، شیعہ سُنی مِلِتھ۔ أسۍ چھِ بٲے، أسۍ چھِنہٕ شیعہ سُنی کینٛہہ، أسۍ چھِ مُسلمان، ہم بھائی بھائی ہیں۔ تو انشاءاللہ قیامتس تام روزو بٲے بٲے۔ گُستٲخی چھَنہٕ ایلاوُڈ کِہیٖنۍ، کٕہٕنۍ مہٕ کٔرِو توہیٖن کٲنٛسہِ ہٕنٛز۔ پنُن مذہب چھُ، أسۍ ہٮ۪کو فخرٕ سان امام علی علیہ الصلوۃ والسلام سُنٛد شان بیان کٔرِتھ، کوئی ٹینشن نہیں ہے، بٹ گُستٲخی حرام ہے۔ أسۍ ہٮ۪کو نہٕ، ایلاوُڈ چھَنہٕ کٲنٛسہِ ہٕنٛدِس مذہبس اِنسَلٹ کَرٕنۍ کِہیٖنۍ تہِ۔ باقٕے چھُ میانہِ طرفہٕ السلام علیکم۔ روٗزِو سٲری مُسلمان خۄش، شیعہ سُنی بھائی بھائی، انشاءاللہ ہمیشہِ۔ السلام۔